دین اس نقصان وات نس وار وجوہات اخ وجہ چھ سو لحاظ رچھن کیا رچھن لحاظ رچھن اگر ہمی کون پہ یت کونس پہ سری گسم کھڑا اخ اخ تلوار اتس کیت تیل دیوان با گل کا چھپ کر نندر مکھ چھ ناز ہوش کر تمیل چھ مسجد کا سن بھی سیکھتلا بتاؤ نے چینس پانچ ہتنس پر پوز کھٹت السلام علیکم ورحمۃ اللہ وبرکاتہ دوستو یہ ویڈیو چھ مولانا اویس قادری صاحب نے یہ ویڈیو وزو گڈ پٹ اینڈس تھا ات من چھ اک بہترین نصیحت یوان لبنے بی تیم چینل پٹ نو چھ تم کرجو چینل سبسکرائب ویڈیو وزو اینڈس تھا تاکہ تے میل صحیح انفارمیشن غور کر جوان اصل چھ بند بنن یوتائی بند بننی یوتھ نا دنیا دار بننے نہ یہ وون حض تک یم سات زمیندار وون وقت نسان دن بہ ما غلط ونان کی اگر نا آز وو پگہ کیا یہ گھس گھن اکس مسلمانس دنیا مز نہ گھس روزن دہ کن نہ یہ گھس آن آخرت خطر پھل ووان پھل ووان کی مین کت سمجھ یہ روزن ترویم پار پہ تریم پار تانت اکثر باقی قرآنس مز مگر ات پہ اکثر ذکر موت قبر بزا تو پلسرات یوم القیامہ مکشر جہنم جنت صرف یہ ذکر یہ سات پار قرآن مجید اپز نوز بلّہ یوت قرآن سمجھاوان ہے آخرت ہے آخرت ہے آخرت تو دوستو تمیش اش بیان کران اصلاح کیا ات پہ وسطہ کت یہ ونو میں یہ سمجھوک نو سنک تین کہ اصلاح گھس مسجد مز یہ راتس تاز پرو نہ گھس پرن ولس پانس صرف پرن ست اصلاح صرف پرن ست پرن چھ مگر پرنس تین تھی محدود تون نہ گھس بوزن ولس صرف بوزن ست اصلاح بوزن چھس مگر بوزن یوت چھس نہ امس گھس دلس تیر یون مسجد من تھی یہ کہ مے پنس پانس پانے ظلم کورمت مے پن خاطر زہر وومت یہ پانسی لون یل امس یہ تر فکر امس گھس بے قراری یہ کر ام پتہ پنہ اصلاح کوشش تی ون مے تت کوشش پتہ چھن تت کوشش پتہ چھن کی بے نماز بنو نماز حال بدلو امس کیا گئی کن نماز پہ پرو واز مسجد من ودنا سری تھی یہ پتہ فجرس آسہ نماز یہ گو اصلاح یل اپزور پزور بن حال امس کیا گئی ہوش کر حض ہوش کر یل رشوت خور رشوت ترائے حال امس کیا گئی یل جج اپزس کیسس سات دن ترائی تو پزس سات دن لائے امس بدلو حال امس کیا گئی تو چھو یہ نندر ما کھت بیاد بھی معاف بیاد بھی معاف یلی ہمسائے ہمسایا ستاون امس کیا بدلو امس کیا گئی یل سو اویس قادرین غیبت کرین تراوک گاہے وتہ پہ چوتس پہ چور زن اکوٹ بہت تو پھلناوان گاہے دکان تھڑس پہ بہت چور زن تو پھلناوان
گئے اندر منڈوس مز بیت تو پھلاوان تب بہ بڑھ گئے میوک چیتیس مہینہ نالس تھاپ چنگس وچھین چوشن سمجھی ون شیطان کوتا تسلط چھ کورمت یل چھ یہ ہس لگی بچس بیسن عزت کرن نیلام تو چھو یہ خبر ام شور سن ما کری خدا یل چھ یہ ہس لگی چتراوا غیبت کری چھ بدلو وی حال چھ کیا گئی اسلام یل چھ کول بچن پٹ بہن تراوا ستت ور شت ور چھ بیوان کول بچس پٹ ہپر چھ بان گسن مشن زنگ پٹ زنگے تلن بے دبن بچس عاشق مستان مس فارن دو کس من شک تو شو یہ اچھا سن کران دوس بیسز غیبت تو شو یہ یلی ایتن بہن ترائی حال بدلو انس کیا گئی یلی گلزال پوریوک ہمسائی ہمسایا ستاوین ترائی سحر کرن ترائی نیچے نظری وشن حال بدلو انس کیا گئی تو اچھا توجہ اصلاح چھ پت پور عمر آوا جوانا سمجھ اصلاح چھ پور عمر عمر اصلاح سن پت تھاک یہ چھ قبرندس بٹستان چھ قبرندس بٹستان اصلاح امی کیا کریو اس شروع اصلاحی موائز اصلاحی مجالس اصلاحی اجتماعات جوانن چھ دجس دوا یم چھ پان وانان اللہ پاکن تر مے دلس منز یم یم گناہ چھ اک اک گناہ کرو اس واری واری بیان یعنی کیا گھنٹس پرو واز تو چھوا یہ نا یہ یتن پرو تی پرو ہوتن یہ ہوتن پرو تی پرو ہوتن یہ ہوتن پرو تی پرو ہوتن بے شک تھو اصلاحی پروگرام پچھن اصلاح گسن چھ گنہس اک اک پہلو بیان کر بے شک پہلو بیان وائی سے شو کت کیا کرک تو شو یہ اشکر شروع زنا پیٹھ زنا شو عربی لفظ تو باسو یہ اب ہیو مسجد مز ون یہ قرآن مز تہ ولا تقرب الزنا انه کان فاحشہ یہ حدیثس مز تہ لفظ ات ونان بدکری کیا بدکری چھ خبیث کام چھ گند کام چھ مردار کام اتے پٹ کور شروع کیز کور ایم گنا پٹ شروع تو اگر وشو دون چیزن کنا اس تو زیادہ ہیز دتمت اکھ ہیو دنیا نہ چھ کیز دنیا چھ بنن اکس جوانس تھور دیندار بننس منس مال تما ونو زا نا مال دپس وچھن چھنا یمین گڑ لوگل کیا تاونس وچھن چھنا یمس چھ ساس کولی اشن زہت تے لوگن گڑے تاونس مما غلط ونا کار ہونی چھ مال وبل والے دین احسانا چھ پونس مالس ماج ہند حقوق اگر مول موج نوز بلہ کافر تے آج نجو شنو کفر کرن حکمتن چھس تم مسلمان بناونی کوشش مگر تل تے چھس تہند ادب تے تہند تعظیم فرض مول موج آس دی کی حیثیت بچن جوان مولس ماج بت پھرن خط تیار کرن کی بچس جوانس مول ونن تو چھوا یہ یل چھ دہوری پٹے دنیا آوی برن ذہنس مز تہ دلس مز تہ سو بنکھی دنیا دار چھ کتہ بنک دین دار بے شک بما غلط ونا تو دوستو گڈ چھ مالس نچ وسن حق تربیت کرنک کمیک تربیت
پت کیا چھ پت نچوس مول سید خدمت کو فرمان بردار یت حق تو شو یت تربیت سیدی بن نئی فرمان بردار یل نت سی کرت تربیت مکہ چھ گل کرن مگر ون چھ ای جوانن بار زیادہ اکھ پن پان تو سدھارنش کرے بے گوسنو مے مول موج تے نارز دزن ایم خاطر تہ چھ کوشش کرن تو دنیا اس کن دت مے تو زیادہ ہس کہ ہے دنیا نہ کہیں مے ون مو تے لفظ تہ اکھ شراب کھت مکر یس بیت الخلاص مز گندگی چھ یس تم کھت مکر کس دنیا تو شروع توجہ تھون کہ مہربانی کر توجہ تھیو یہ دنیا چھ مردار سن کھت مکر مکر دنیا بے اگر چھ ہس ہسی میسج چھ زد پانی ہس دتمت یہ بدکاری گسن گسی تمام مجالس المجلس میں زد پانی ہس دتمت جوانہ اوکن کیز شام بے شی گناہ کرنا سہل زن تو لکھ اخبار اتس کت کت سمجھ بھی تو وچھو امس کن کن تو بوجھو کت امس پن کام امس دیو پن کام کرنا کت بوجھو اخبار زن تو لکھ اتس کت گناہ کرن بغیر بے ہک نہ کی اچھنا ننگ شکل مانز بچوں کا گناہ نش گاڑی زن کھچک بچکا تھو نظر پوس زن گا کنس ہند خاندار سو دش ست نامرد بے شرم بے حیا امس کئی ون مرد یہ کور دپان تل نبر کن نظر یہ کس بہ ما غلط ون چھ کئی ون یہ کور سوزن تو یہ بچو پوز ون نش تلا کت کر وچ تو پن خاندر تک سب پہ لانت لانت لفظ گو خر نش محروم جوانا چھے کرتا نیسی نکاح کر بود چھے بانو بوی مائی نکاح درگ چھوین چشم آشا پاک چھے بولی تم گوڑ بناو مکان شاہی ویلائی تس کس مکان اس تم سات ان سات تم بھائی تیما زیلی ماں بیش کا شاہی ویلائی تس ان دم دیما تو اچھا یہ کال پیٹھیں مانج رات غلط ما ونان بہ اوت ٹینٹس مز مشرق کور مغرب کو لڑک بے شک یہ تو قران ان ون سمجھ کو اسلام یہ تو قران ان ون فاروق اعظم یہ بھی سوچت شیطان تے اس سلا بے شک تاس کے اس نوز بلا شاوات تو قلب گسان دیا او تس تو سکسان آز بوجی گور سان فاروق اعظم رضی اللہ تعالیٰ عنہ ابو بکر صدیق عثمان شاہ رلایت حتو حضرت بلال اللہ اس تچی سکھ مز جو سنان احد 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 تو شوید حضرت عمار یم سز موج گڈنی شہید حضرت سمیہ رضی اللہ تعالی عنہ کنگن حالش کور کی پترے نمال کی پترے مال بے کنگن حالش کور کچھ دیے مس اجازت مال تراونس اچ قربانی بے مندین مش یہ محل کرن سال کو زیادہ لول جس مال سن میں کنجا یوان تراونے یہ چھ یوان تراونے میں انہیں من کلیئر بچوں کنشند بس تم مسجد مز نیر تم مسجد مزی زنان مہنی بتھ اس وقا کیا سا یہ کت کر سا بن مانا مال دا لانت تم مانا مال
یت مز نبی ناراض آیس کات کرو تو چک شو دست چی باسا یت چو سین یی سمج اصل کات یا چه کات چه سمج وان کن نه وار بوزی وَإِذَا سَأَلْتُمُوهُنَّ فَاسْأَلُوهُنَّ مِنْ وَرَاءِ حِجَابِ اے صحابو ییل نبی لو لاکن انزند ازواجن کیا آسو مانگن درمیان اسمت گشو پردہ آسو درمیان اسمت گشو پردہ آسو یہ گو آز برون صدق شتوری حکوم بے کمن پاک بازن حتو کمن مردان حقن کمن پاک بازن تحل اللہ تو ایمہ کس نندر تانگ ماں گئی ہو سیجن پوچھ ریز آزا ٹینٹس مز بیان اس لڑکی سی تھی بے شک کس بان نندر گاس سبان گل مارک یہ چھو گزن ہی گناہ کرنے بے شک ات کیا کرنے چھو گزن یہ پتا چھو گنام ٹورسٹ سپاٹن پہ ٹورسٹ پلیسن پہ یہ چھکا ونن سے یہاں کیا چلے گا نظام مصطفیٰ تلا اسول باغ مجھے ہنس دو یم وی چشموں کر کت دیداری مصطفیٰ نعوذ باللہ چشن پتہ یمن مز کوتا نگوچ تو ایک خصوی نندر بس ونان گناہس پہ یہ کوتا آسان تل تول موبائل لاگ تات کنش مولوی صوبن ویڈیو تبکہ بابوز آواز پانچ سی منٹ گسن ات کھچ لڑکی بٹھ کن کھڑا کیا چھو تے تات ونان یم تات کو نظر تھو تم کو اچھو سی جنا ننگ پوتر وچھن نا وچھن نا ایتے شو علماء ونن دپن ایتن چھ حکم یت پٹ چھ وچھ پکن اور ای کور ترا نظر بون ہا پیچ اچانک نظر چھ اسن پتہ کہ اور ای کور ترا نظر بون ایتے پٹ او چھ اچانک ویڈیو ترا نظر بون اگر چھ نظر در روت تل کر چھ اسن جنا کو چھ چھ چند نسن زبان ہا کھچین نندر کچھ سان بہ کیش ونان یم تراوس جائل دار یل جائل دل تراوس اتن یل پتم دور تر یل تلا گبریو زمان مو تو یچ تھوت لکٹ لکٹ تری تو یپ دار کی نا پوری ما یما پکن بنوٹ یما گو پوش کی عذاب و چو تو تھوت لکٹ لڑک و شاز یم دی مانن یپ تر و یپ گبریا یپ تر و تر یپ تر و زمان و یپ تر و گاش وندو تر و لگی تر و صلی اللہ علیہ یا رسول اللہ وسلم علیک یا حبیب اللہ تو صلی عالم نواب انشاء عرضی اندی میں رت جواب انشاء توجہ نندر ما کھچو ٹانگ ما گئی وہ کد بوجھ اور جنریٹر شور تھے بند تو چھو توجہ غور کرزو غور کرزو گیا تھوڑا یلگی ماشاء اللہ کریو غور زمانو جائے اس سے سیدن گناہ چاز تو ایشا توجہ
تمی پیو میں ضروری امی گنا پٹھ شروع مے پی گل کاکر کات یاد کچھ نہ کن سات آسان کات یس رٹنی پائزی گل کاکن اس اکہ دس مولوی صوبس ووت دس یہ مولوی کیا کران تھی اخ کھان بتہ بیان روپیس زا روپیس ترے ساس روپیس ٹور ساس بیان مسجد مز پھن تل کتنا بیان دون ٹور بن محلس مز دن پھن تل یہ کت مسجد بنائے ز مسجد مولوی یہ مولوی ون گان مشکل امس کت مولوی تہ کھ و ندر یہ کت تھی نظر یہ کنگن حلس مز اہل حدیث اہل حدیث برادریش مارو کھا کت کر سا ون سا ث کنگن حالک جوابس دیز رشتہ پان و اندگام ہند کرو کت یہ کرو کت رشتہ پان و رشتہ پان و پھت کی تھو ممبرس پہ تل سا کت کر تم چھنا چون گھر چھنا تہد گھر ون میانہ کن خدا ات دینس تو ایمانس افزور تلی پروردگار اگر اپز ونت ون تو کت مسلمان سمجھان کن کافر ون بڑے وہ کت تلو مسجد مز فتنہ اہن ممبر چھ فتنہ خاطر کت مون ذوق رن تمس سم سن ذوق رن مے ساملہ ختم کر سا کت بہ شین اللہ پران بس بہ روز مگر آل دس نالس تر تھپ ٹھیک ثہ پران کز ترس تھپ تھوا یہ ہا ون ثن یوتھ ثن بن سا یوتھ ثا پریکٹکلی بیس ہاؤن حقیقت کیا تھوری پریکٹیکل یہ سو سرخم کر تھی توجہ تر لگان عمل تر کیا لگان یہ کت سمجھو تھی مین یہ سمجھو تم مین یہ کت گو مم یہ پتہ یہ کیا اصلی یمو وت پہ کورمت بحث پان ون نا ہے تھی غلط ہے ہو پہ یہ مولویس انان دپان چھس یت پہ ون زی یہ ہمس اصلی زالان باقی نمس مقصد آسان مگر ون زال ہوت سہ اصل پہ اللہ پاک سند مدد سوا یہ بزرگ توجہ تمے کورم عرض یتس پور فتن دورس مز یہ گناہ کرن یوت آسان قرب قیامت کوتا ہے کرن کوتا ہوش کرن کوتا احتیاط کرن نہ میانہ بایا مے ون تو سمجھ اس کر تقریباً بہ گھنٹ بیان چورن جائن بدکاری پہ اگر ان میریڈ بے نکاح غلط کرے تمس کس سزا آس اگر میریڈ با نکاح غلط کرے بدکاری کرے تمس کس سزا یہ کورنا اس بیان یہ سوری موجود یہ ریکارڈ اگر تم بہوے گھنٹ بوزیو بیدار گھو اس کور بیان اگر سا لواتت گچھ نعوذ باللہ ہم جنس پرستی ہومو سیکشولٹی مرد بجائی مرد سن ذریعہ شہوت تت کس سزا تھی یہ اس کور یہ بیان
اگر ات سیت کا شہوت بجائے تت کیا سزا چھ سکت پٹ پٹ قیامت دو تھوت یہ قرآن مفصل بیان تو چھو ایت کن نا آز کرو اس بیان اسے بات کری ہوں گنا ون جوانا اچھ واریا اسباب اسباب ہو سبب جمع کا سبب چوات نامان ات بدکری ہندس گنہس تام بڑ سبب یو ست گنہس سگئی نگاہوں کی حفاظت نہ کرنا نگاہوں کی حفاظت نہ کرنا یم پن چشم بے قوبو یل سچ ات گنہس مز گسان مبتلا آز پرن بہ قرآن جی مجید مقامات کی مے پر قرآن کریم اخ مقام برکت خاطر کیز مے چھ قرآن ست حض سٹھا زیادہ دلی تعلق یل بہ قرآن کریم مز ات بچھ ات نیران سہل سہل پت چونکہ بد نگاہی پٹ گھس نز یوت بیان ات پٹ گھس بیاکھ مجلس تہ توجہ آز کرو احادیث بیان علماء ہند اقوال بیان تہ توجہ نگاہوں کی حفاظت نہ کرنا بڑا مہلک مرض ہے یہ مرض یہ ہلاک کرنے وول دود یہ لکڑ دود لکڑ دود کی اچھا حفاظت کریں چھ سہل کی یہ یہ امتحان یہ بیول وا تھی توجہ اتھ محنت کر پن چشم پاک کر صاف کر وچن یہ حلال آس حرام نش تھ محفوظ چشم حفاظت کر چشم تہ سمجھ آز کرو ات پہ بیان چھکا بوزن خاطر تیار بی کیا سات مکرز گناس حض بیاخ نوسور اچھو سچو گا سات اچھو بیاخ نوسور ایمس کرن والی سن باسنی میں کل ونا اگر شراب چاہیے خدا بچائیں شراب چاہیے سن باسن میں کور کیا تھائیں اگر سور کہیے سور کرت باسن میں کور کیا تھائیں پریت کنش تی باسی نا اخ سٹیج چھ واتن پتہ چھ یہ دج وچمس واضح سفید دج دلچس تھپ کرنے خاطر وچمس چھ یل تمس یہ گھر وول چھ دج دیوان ات یہ سفید آسان کور چٹ سا دیو گستاکی معاف اگر کنش نیرن چھ نا ون نیرو درمیان مجلس مت چھ گسان پتہ مشکل نیرن تہ توجہ دائی بیو مگر دہ گسن تم برابر پخت آسن ات گنت پیوان اخ کرہن داغ سچ دور ات پتہ چھس پیوان بیاک پوز ون داغ لگان لگان ات دجی یہ باسان پتہ یہ سفید یہ دلچ کت کمچ یل سہ دراگ درواز نبر گیٹ کھل تو اخ نظر گو اخ داغ ات دلس چل ون کنس دل کیا گو چھ دپان شاید یت دلس یت ماز کھنٹس یہ داندس تہ کرس کھٹ باوجود سو کن نہ اس یت کھوور سائڈ اندر کن یہ کرہن خون یہ داندس تہ کر ہنس کھٹ باوی تمس تہ یمی دلچ کت چھنا کران قران حساس تھوان یم سات بوازس پران یم دلچ کت کس کران سچن یہ کی
چھُ لطیفہ ربانی نورانی أتھۍ پٮ۪ٹھ چھُ اسہِ کٲلکیتھ بیان کرُن پُشوارِ سٲری ایٖزیو دِلس پٮ۪ٹھ صرف دِلس پٮ۪ٹھ بیان سٔتِم انشاء اللہ کتھ بوٗزِو ییٚلہِ داغ لوٚگ درٛاو نہ سڑکہِ پٮ۪ٹھ پیٚیَس بیٛاکھ نظر لوٚگ بیٛاکھ داغ کھوٚت گاڑِ پیٚیَس بیٛاکھ نظر لوٚگ داغ یوٚتانۍ یہِ بازر چھُنہ واتان توٚتانۍ چھُ آسان أمۍ سٕنٛدِس سفید دِلس تُجہِ دُجہِ بنیمٕژ سیاہ گوٚو نہ سیاہ وۄنۍ اگر یہِ بدکٲری تہِ کَری نہ أمِس باسی نہٕ أمِس گژھی نہٕ بیکٲری کینٛہہ مےٚ کٔر غلطی أمِس چھُنہ سیاہ گوٚمُت دِل تَمہِ ساتہٕ کَر ییٚتٮ۪ن نصیحت کٲنٛسہِ کھڈا گژھی بیٚیہِ ؤنی بُربل سۄ مِس مِس بِہیو کَری سۄ سٹوٗپِڈ لینٛگویج کَری یوٗز وَتھِ نیرِ نصیحتٕے بَنی نہٕ آز کٲنٛسہِ کَرٕنۍ مےٚ سۭتۍ کیٛاہ اِختِلاف چھُ خلقن کانٛہہ وَنی نہٕ أمۍ کھیٚیو رۄپیہِ کانٛہہ وَنی نہٕ أمۍ ترٛوو تھپھ دَپہِ أمۍ کوٚر روب تہِ وَنی نہٕ کیٛازِ پَنُن ٲب وَنی نہٕ نہ تۄہہِ کھٔژ وۄنۍ نِندٕر کَتھ بوٗزِ کَنٛگَن ہَلکہِ جوان اَتھ یہِ چھُے نہٕ ییٚتیُک سۄ دۄہ کینٛہہ یہِ نہ یہِ قیامتُک دۄہ چھےٚ اللہ اکبر اللہ اکبر اللہ اکبر ییٚمِس وٕنہِ رَژھا اَتھ داغ آسہِ نہ پٮ۪نَے رَژھا جاے آسٮ۪س موٗجوٗد اَتہِ أنٛدرٕ ییٚلہِ سُہ گۄناہ چھُنہ کَران تَس چھُ باسان مےٚ کوٚر پانٛژنٕے مِنٹَن بٲسنَس مگر باسان چھُس تھاو سا نظر اگر أمِس پٔرِتھ لیٚکھِتھ مُلٲزِمَس ہوش آسہِ ہا تہٕ یہِ شکلے یوت نہٕ کینٛہہ سِفتو کِنۍ تہِ اِنسان آسہِ ہا وارٕ بوٗزِ یہِ مہ سونٛچہِ ہا کالے پگہہ رَٹہٕ بہٕ پھلٲنِس کاغذ دَسخت کَرنَس 10,000 کَتھ کَرو گوٚو أمۍ چھُ یہِ بَنومُت کاروبار أمِس کَتہِ باسہِ یہِ وَنان وۄنۍ باسیٚس تَمہِ ساتہٕ ییٚمہِ ساتہٕ أمِس جہنمُک نار ژوٚٹ دِ تَمہِ ساتہٕ باسہِ أمِس رِشوَت یہِ اوس گۄناہ یہِ اوس غلط یُس یہِ بد نِگٲہی ہُنٛد گۄناہ چھُنا تُہۍ چھُوا یہِ یہِ چھُنہٕ باسنٕے أمِس جوانَس مےٚ کوٚر گۄناہ یہِ چھُنہٕ توب تہِ کَرنٕے اَتھ پٮ۪ٹھ بیٚیہِ چھُ یہِ اَمدَن وٕچھنہِ نیران قصدَن وٕچھنہِ نیران اِجازت اِرادَتَن وٕچھنہِ نیران تۄہہِ چھا توجہ بوز کیٛاہ فرمو حیات النبی تنٛگ ما گوٚوُکھ نِندٕر ما کھٔژٕے ژیر ما گوٚوُے ہوش کٔرۍزِ وٕچھ کیٛاہ فرمو تاجدارِ کایِنات صلی اللہ تعالیٰ علیہ وسلم یہِ چھُ یہِ مُسلِمُک حدیٖث کَمیُک گۄڈنٮ۪تھ بوز ژٕ یِہوے حدیٖث اَمہِ پَتہٕ کَرٕ بہٕ تھوڑا وضاحت پَتہٕ پَکو برونٛٹھ یہِ چھُ صحیح حدیٖث حضرت ابوٗ ہُریرہ بڑِ پر رضی اللہ تعالیٰ عنہ کَرن روایت فرماوان فرمو جنابِ محمد رسول اللہ یہِ چھُ طویل حدیٖث اَتہِ پٮ۪ٹھ پَرٕ بہٕ پھل آینانہِ وۄنۍ روزٕ أچھ زٕ زِنا ہُمن زِنا ہُما اَن نظرو أچھن یِم زِنا گوٚو وٕچھُن أچھن ہِنٛز بدکٲری گوٚو وٕچھُن تٔمۍ میٲنۍ کنٛگن حالِش بیٚنی یہِ نہٕ چھُ یہِ لٔڑکسٕے یوت کینٛہہ یا چھُے ژےٚ تہِ اگر ژےٚ تہِ وٕچھُتھ اگر اگر ژےٚ تہِ وٕچھُتھ ژٕ مہٕ وَن میرا جِسم میری مرضی تُہۍ چھُوا ییٚتہِ ژےٚ کٔمۍ ووٚنُے چون جِسم چھُ چون نہ یہِ چھُتھ ژےٚ کُنمُت تَمی ساتہٕ ییٚمہِ ساتہٕ ژےٚ پوٚرُتھ لا الہ الا اللہ محمد رسول اللہ
چھوا یت کن نہ یہ چھ کن مت جسم ون چی تتھے پٹ پکناون جسم یت پٹ سون یمس کنت بے شک کیا سما چھ ہند کو سما چھ بیاد بی ماپ یہود کو چھ کنگن حال چھ گلزار پوری چھ مسلمان کو کات کر جواب چھ پیرواری ہنس کچر کو کشر کور ژے سجی نہ بایس کٹ نہ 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 زدس پی مے اتیاد اکھ یتھ مز لکھت بیاکھ پی مے گڈ پر بہ یوش مے اوتر تہ پورمت وار بوزی لان اللہ الرجال لان تک مانی چھ یاد تھومت پرت کنہ خار نش محروم پرت کنہ خار نش محروم نہ امس یت خار نہ وت خار ون مل امس مال امس بس یہ مال خار ات پہ مولوی تن مے روپیے واریا ٹھے کیا حسد گسان بس دپان زیادہ زیادہ سوجن مگر مے نی مے سوجن تیت یوت ضرورت آس کیا سوجن زیادہ زیادہ چی چھ دپان بس دپان بوز المستدرک الصحیح حدیث نبی فرماون من یرید اللہ بہ خیرن یفقہ فی الدین یمس متعلق خدای ارادہ چھ کران امس کر رچر امس دم عزت یہ کران کامیاب یہ کران سرخرو یہ کران کامران یہ رچن امس دم رچر تمس چھ دینک سمجھ دیوان تمس چھ دین سمجھ یوان تمس چھ دینک فہم دیوان وَمَنْ يُرِدِ اللَّهُ بِهِ شَرًّا يُؤْتِهِ مَالًا یمس خدای کار یژان کرن ذلیل یژان کرن یمس خدای رسوا یژان کرن یمس خدای پامال یژان کرن تمس متعلق فرمان نبی تمس چھ خدای مال دیوان زیادہ زیادہ سبحان اللہ تمس چھ مالس مز کران گرفتار گرفتار چھس کران ندر ما کھتی ہم سے سنو ہم سے سنو ہم سے سنو نبی پاکو فرمو لعن اللہ الرجال تو چھو یہ تمن مردن خدائی کران لعنت یم زنین ہن صورت کران اختیار لگاؤ ربر مست سیتن لگاؤ ربر لگاؤ ربر نادان بے شک دپان یہاں کیا چلے گا نظامی مصطفیٰ ہتت سے چلائی جا پنس پانچ پھٹس شو پھٹس جسمس پہ نظام پنس دہ پھٹس کچنس مز چلائی جا نظام پت دب جا بچلاؤ ہندوستان مز نظام دیا بے کیا فرموک لعن اللہ النساء تمن مستوراتن تہ لعنت خدائی سنز یہ نبی فرماون شرارت کیا کھچی تیل دی جواب فرماون لعنت یہ چھ میں دگ کران بس یہ ونان امس بینی بچ بایا بچ ٹھے کیا دگ وتان تمس نا دگ ام سنز یہ تھی پیو مے حدیث یاد گستگی میں آپ یہ تھو گڈ نشان یہ گھ مولویس دگ آن یل نبی نا واز پران یل نبی مے دپان ٹھیک گسان تیز بوز بخاری شریف یل نبی واز پران نعمان بن بشیر کران روایت دپان چشمہ سرق گسان تو زبان مبارکس تیز گسان فرمان ہیو ہیو جہنم نش بچتو جہنم نش بچتو جہنم نش بچتو کیازِ نبیس چھ امتچ دگ یہ پہ مالس چھ جڑ وتان ام نچی کور کہین یمس مولویس چین دگ آس نا تس تہ جڑ اوا اوا تس تہ جڑ وتان تس تہ جڑ وتان نت گو علما پرو وف کے ہاؤس چھلس چھ زگان اکس آ
محبتش خاصی تتی هاو مکلی ساس مزا علم دارن تو نباید وش ات پلت خدیس شنا وار بوزیت سو بکری امیوک لپز سی یازی اخز لپز اینا بیان یشو حدیث یشو موضوع حدیث یشو ضعیف حدیث دی یشو صحیح حدیث تو جمانه کات کرکنه فی سبیل الله یک شو وش که فرمان نبی فرمان انا اخذون بحججكم عن النار وانتم تقحمون فيه الله الله فرمان وچو دریا وشه وشمت ات بچس پر گو بچ کھڑا کیا گو کھڑا ات پٹ بچتا سیریس کیا چس سیریس واز پرن تے پٹ روز تی سیریس بچ گو دریا بچس پٹ یعنی ات منز گچ چھ گسنس تیار پوزیشن کیا ہے سمس پوزیشن اس ات پٹ اچھا اگر چھ یہ بچاوان چھ تلک دور تھپ کا جنترا واس کل سنا برونٹ سلام امس تھپ کی ہتن یہ جنترا واس تھپ یہ تن چھ پنن پیجام گنڈان چھ تمی ائی پٹھین کتھا یا سمجھ کتھا تی کر کھا ہے مز مے چشم حیات نبی مز مے چشم حیات نبی کد دور اس مز ائے کٹھ نبی فرماون حضور علیہ الصلوۃ والسلام فرماون انا اخذن بحججکم ان النار تو یشو نارس گسنس تیار بسو تئی اتھی کران تھاپ تے اور کھالا نندر ما کھتی سوی گو مولوی سیتھی تھاپ کری صدیق درس کیا دیکھ نا صدیق درس جوانا مگر بمت راوت بپا رہے لیک کار مگر بپا رہے وہو کر بپا رہے گلبت کر بپا رہے تیج میں سم سودا چا سیتھی میں سم سودا چا سیتھی تشت کرو سودا یس کر وفادر سبحان اللہ یت بوئی محمد چھیوان تو کون اللہ ہے سکے دی ہم مکان میں شم ضرورت ہی سکے دی ہم اور اپے نہ کٹ لائیے کاٹ لائیے من میں کاٹ لائیے چون طاقت کیا شمی دینس ان اللہ هو الرزاق ذو القوت مدین رزاق چھ سوس کنتل کس کیمی رزق دیوان آیا کا سمجھ کن نہ سکرک شر شر بکھاس نہ واپس مگر یہ مس دا گاش چن سکری تھا سکری تھا تو شتا وجو مان ما ڈلو کانس مش یہ وری کس وری سسن لگیت تا دجو معافی والا لگو اللہ اللہ ہے توجہ تھوسا مہربانی کرت ایم کرت دام ایم کرت گڑے دام ایم کرت دام گڑے تے کھسو نندر توجہ چھ صاحب نی گاش وند ہو اگر بون ہو تے نہ کریو قدر میں نالس کر جو تھاپ تا کی گڑ جو نیا بار اگر بون نہ کریو اتس مو نہ اگر میں نے مست پرسو گھر دا ہوتا تیرے کو حقیقت ون ہو کات بوجو کات سمجھو کات لنگایو کات دیو سات کات وقت نہیں بیستا اگر بانے سے میں نے ذات خطر زائد میں کیا تیرے کو دیا تو شو آئیت نوانی ہوئی میں سپننی بینگی پننی بینگی یہ شن مرد سویوت نائی کوری کات بوزوار یلی با دوبار کنگن حیل گلزار پوری مین مقدم مول مین گوڑیت نیارے اگر مین نیابر کنی مچل بیت
Kagan hal ki seti sadı zemindara yine kori şikuti dik. Yine kori şikuti dik. Şikuti çalavını khatır. Agar vayın Allah talan yeri çe karmız kori çukuncayi majburi gasun. Pat gird dihas. Magar yutna londa set hishna vahan. Na pannin ışın blotkin hishna izin pardas manz.